من المحيي؟ من المميت؟ من الهادي؟ رحمن رحيم الله، يا كريم الله. رحمن رحيم الله، يا حليم الله. رحمن رحيم الله، يا عظيم الله. رحمن رحيم الله، يا عظيم الله. أسۍ کرو عرضدٲری یتھ آستانہِ عالیس اندر۔ وٕنکٮ۪ن چھِ لکھٕ بٔدۍ جوان ماجہِ بیٚنہِ مستوٗرا ییٚتہِ جمع، یہِ زٲنِتھ کہِ آز چھِ أسۍ آمٕتۍ یتھ آستانہِ عالیس اندر، ییٚتہِ عالم حجابت چھِ۔ مسلمانو، سختین منٛز چھُ حقیقت چھِ یِہوٚے، ییٚلہِ کانٛہہ سختی منٛز آسہِ، ییٚلہِ کانٛہہ پریشٲنی منٛز آسہِ، تٔمۍ سٕنٛدِس عالمس چھُ تَمہِ وِزِ زیادٕ عزت۔ تٔمۍ سٕنٛدِس عالمس چھُ تَمہِ وِزِ۔ بوٗزوا سٲری؟ سختی کیٛاہ گٔیہِ؟ إن يوسف عليه السلام لما ألقي في الجب، فرماوان حضرت امام فخر الدین رازی، فرماوان کیٛاہ؟ ییٚلہِ حضرت یوسف پننیو بایو چاہس منٛز ترٛوو۔ کتھ منٛز ترٛوو؟ چاہس منٛز ترٛوو۔ سٲرسٕے بدنہٕ مبارکس ٲس دگ۔ سٲرسٕے بدنہٕ مبارکس ٲس دگ۔ تھر تھر ٲس۔ رٲتۍ راتس اوس وُنیوان حضرت یوسف اوس امہِ پتہٕ رٲتۍ راتس ہُشار۔ چاہس اندر۔ فلما قرب طلوع الصبح، ادٕ ییٚلہِ صبحُک وقت کھوٚت، صبحُک وقت کھوٚت، راتس اوس بیدار، شب گُزار، بدنہٕ مبارکس ٲس دگ۔ امہِ پتہٕ اوس غم مٲلِس نِش جُدا، مُصیبتن منٛز، رٲژ ہٕنٛز گٹہٕ، انہِ گٹہٕ، چاہچہِ گٹہٕ۔ حضرت یوسف علیہ نبینا علیہ الصلوۃ والسلام ودان، خدایس عرضدٲری کران۔ ونزل جبرائيل بإذن الله يسأله۔ اتی آو جبرائیل بحکم خدا۔ بحکم خدا۔ کیٛاہ؟ اتھ فرمونس کیٛاہ؟ اے یوسف، اللہ تعالیٰ چھُے فرماوان کیٛاہ؟ منٛگ مےٚ۔ کیٛاہ کر؟ منٛگ مےٚ۔ چاہن منٛز چھُ، غمن منٛز چھُ، پریشٲنین منٛز چھُ، دِیاو پننِس خدایس، گژھ أمِس میٲنِس یوسفس، اے جبرائیل، یہِ چھُے وٕنکٮ۪ن پریشٲنین منٛز، غمن منٛز، مصیبتن منٛز، میٲنِس یوسفس ون، اے جبرائیل، دِیاو سختین منٛز، سختین کاسن وٲلِس خدا۔ سختی کاسن وٲلِس خدا۔ حکم کر میٲنِس یوسفس، بأن يدعو ربه، اے یوسف، دِیاو پننِس خدایس، سُہ کڑی غم نِش، سُہ کڑی پریشٲنی نِش۔ حضرت جبرائیل امیٖنس کتھ، رٲتۍ راتھ ہُشار غمن تہٕ پریشٲنین منٛز۔ فرموو، اے جبرائیل، مےٚ چھے نہٕ ہٮ۪مت، مےٚ چھُے نہٕ طاقت۔ اے جبرائیل، ژٕ کر دعا، بہٕ کرے۔ جبرائیل امین چھُ دعا منٛگان، اللہ تعالیٰ، فكشف الله ما كان به من الضر۔ امہِ پتہٕ چھُ اللہ تعالیٰ یوسفس غم نِش نجات۔ یوسفس چھُ غم نِش، ہنا چھُ سنبھالان حِس حضرت یوسف۔ امہِ پتہٕ چھُ ونان جبرائیل امینس، اے جبرائیل امین، اے جبرائیل، وۄنۍ کر بہٕ دعا، ژٕ کر آمین۔ وۄنۍ کر بہٕ دعا، ژٕ کر آمین۔ امہِ پتہٕ چھُ حضرت یوسف سختین، مصیبتن منٛز، غمن منٛز، پریشٲنین منٛز آنو دِوان پننِس آبس، پننِس رۄبس۔ ہے مسلمانو، أسۍ تہِ چھِ غمن منٛز، أسۍ چھِ پریشٲنیو بٔرمٕتۍ، أسۍ چھِ بیمٲریو بٔرمٕتۍ، ظُلمٕچ انتہا، جبرٕچ انتہا، مصیبت زدٕ، دکہٕ زدٕ۔ اَسہِ وٕچھا وٕنکٮ۪ن کانٛہہ بے سرُستان؟ ہرگز۔ دپان أسۍ تہِ اَنو پنُن حال نظرن تل، أسۍ تہِ مِلناو پنُن عالم حضرت یوسف سٕنٛدِس عالمس سۭتۍ۔ تہٕ اللہ تعالیٰ سٲنِس عالمس۔ اَمہِ پتہٕ چھُ عالم دِوان حضرت یوسف پننِس خدایس کیٛاہ؟ عالم دِوان، تُلِو سٲری اَتھٕ تھوٚد، فرماوان یوسف، یا عدتي في شدتي، یا حضرت یوسف۔ اَمہِ پتہٕ ییٖتۍ آلو دِتھ خۄدایَس کیٛاہ موٚنگُن؟ دوٚپنَس، یا حی یا قیوم، یا ذا الجلال، یا ذا الجلال، یا ذا الجلال، یا ذا الجلال، یا ذا الجلال۔ در خدمت حضرت سرور پاک۔ اَمہِ پتہٕ آو مسجد نبویس اندر۔ اَمہِ پتہٕ چھُ یِہوٚے اعرابی کرٛٮ۪کھ کرٛٮ۪کھ لاگان۔ اَمہِ پتہٕ چھُ یِہوٚے اعرابی ناد دِوان۔ یِہوٚے عالم بوٗز پننیو گوشے مبارکہِ حضرت سرور کائنات۔ اَمہِ پتہٕ آیہِ حضرت سرور کائنات دوان دوان۔ رویہِ یُس رداے مبارک اوس، یہِ اوس زٔمیٖن بوس کران۔ رداے مبارک اوس زٔمیٖن بوس کران۔ اَمہِ پتہٕ فرموونس، اے اعرابی، اے منگن والہِ، سل تعطى، سل تعطى، سل تعطى۔ منگس کیٛاہ منگس؟ قسمِ خدا، کوٚرنُے قبوٗل، کوٚرنُے قبوٗل، کوٚرنُے قبوٗل۔ مگر عالم کیٛاہ اوس دِوان؟ یا ذا الجلال۔ اے مسلمانو، تٔمِس دیُت آلو سمندر کِس چاہس منٛز حضرت یونس علیٰ نبینا علیہ الصلوۃ والسلام۔ ییٚلہِ نہٕ کانٛہہ مۄکلن صوٗرت ٲس، تیٚلہِ چھُ کیٛاہ دوا؟ زارٕ پار کرُن پننِس خۄدایس۔ سُے زارٕ پار کوٚر پیغمبرو، سُے زارٕ پار کوٚر نبیو، سُے زارٕ پار کوٚر مرسلو، سُے زارٕ پار کوٚر تمامو۔ اَمہِ پتہٕ گٔے تِہنٛدٮ۪ن حالتن منٛز بہتری۔ اللہ تعالیٰ کٔرنکھ سختی سہل۔ اے مسلمانو، اگر ہا یژھان چھُ اللہ تعالیٰ گوٚژھ سانٮ۪ن سختین سہل تہٕ آسان کرُن، دِمو نا أسۍ تہِ آلو یتھ خانقاہ نقشبندیس منٛز، ییٚتہِ تجربہٕ چھُ بُزرگن ہُنٛد، ییٚتہِ چھُ دعا قبوٗل گژھان انشاءاللہ۔ چھُنا کانٛہہ موے سفید؟ چھُنا کانٛہہ غم زدہ؟ چھُنا کانٛہہ کورِ مورا؟ یس کار آسہِ نہٕ، سامان آسٮ۪س نہٕ کینٛہہ۔ چھُنا کانٛہہ دکہٕ زدہ یُس پننیو تہِ آسہِ ترٛوومُت، ووٚپرو تہِ آسہِ ترٛوومُت؟ چھُنا کانٛہہ یُس پنُن سِر ہیٚکہِ نہٕ کٲنٛسہِ ؤنِتھ، تس خۄدایس ورٲے؟ اَمہِ پتہٕ یی ہا وٕنکٮ۪ن حال تۄہہِ نظرن تل۔ یِتھ کٔنۍ چھِ تۄہہِ ژیر یِوان کٲشُر نوجوان، یِتھ کٔنۍ چھِ سٲنۍ نوجوان یِوان مارنہٕ، شہیٖد کرنہٕ، یہِ أنۍتو ظُلُم نظرن تل۔ اَمہِ پتہٕ یِیہِ آلو، آلو دِیِو سٲری دُزانو اَتھٕ تھوٚد تُلِتھ، یا حی یا قیوم برحمتک نستغیث۔ لا الہ الا انت سبحانک انی کنت من الظالمین۔ والصدیقین والشہداء۔ اے مسلمانو، یِم ژور جمٲعت، من النبیین والصدیقین والشہداء، یِم صالحین چھِ، نیکوکار بندٕ خدایس۔ کم نیکوکار؟ پٔزۍ تِم گٔے تِمے یِمن پوٗرٕ پوٗرٕ یِمو پننہِ عبادت سۭتۍ خدایس نزدیٖکی تہٕ قرب کٔر۔ یِم خدایس نزدیٖک وٲتۍ کِتھ کٔنۍ؟ تِمو کٔر پیروی خدایس تہٕ بیٚیہِ۔ اَمہِ پتہٕ خدایس تہٕ نبی سٕنٛز پیروی منٛز ووت تِمن سُہ مرتبہٕ، أسۍ وَنو، تِم گٔے صدیقین۔ کم گٔے؟ پٔزۍ۔ بیٚیہِ گٔے صالحین۔ بیٚیہِ گٔے صالحین۔ یِمو ترقی کٔر، یِہنٛدِ ارواحو ترقی کٔر منزل بہ منزل۔ اَمہِ پتہٕ ریاضت کٔر خدایہِ سٕنٛز، ریاضت باللہ کٔر۔ تَمہِ پتہٕ کوٚر اللہ تعالیٰ ہن تِمن تہِ بوٚڑ مقام۔ بزرگ کم گٔے، صالحین کم گٔے؟ کم؟ تِم ونان، اخبرنی ربی عن قلب۔ تِم گٔے تِم یِم ونان، اَسہِ کٔر خبر خدایَن سانٮ۪ن دِلہِ مُبارک۔ یعنی، یَتھ وَنو أسۍ الہام ترٛوو تِمن خدایَن۔ یِمے گٔے صدیقین، پٔزۍ زیو، صالحین، یِمو بزور ریاضت ترقی تہٕ کمال کوٚر حٲصِل۔ تی کیٛاہ چھُ فرماوان حضرت بابا داؤد خاکی رحمۃ اللہ علیہ در مدح حضرت محبوب رب العالم رحمۃ اللہ علیہ؟ فرماوان، در ریاضت سالہا ننہاد پہلو بر زمین، حاصل است این رتبه شد چون از کر و از خر شده، شکر لله. هر لحظه نیکوتر شده. شیخ، شیخ، شیخ حمزه۔ یعنی تیٖژ ریاضت کٔر أمۍ میٲنۍ پیٖرِ کٲمِل۔ فرماوان حضرت بابا داؤد رحمۃ اللہ علیہ، کہِ تیٖژ عبادت کٔر مخدوٗم صٲب، تیٖژ عبادت کٔر أمۍ میٲنۍ پیٖرِ کٲمِلن کہِ ؤری بدن راتن کوٚرُکھ نہٕ آرام۔ ؤری بدن راتن کوٚرُکھ نہٕ آرام۔ رۄبِ پاکس ترٛووُکھ لرِ، ترٛووُکھ آرامٕے کوٚرُکھ۔ اَمہِ پتہٕ ٲسۍ تیوٗت ذِکر و اذکار، تیوٗت عبادت کران۔ کہِ یِم بنے لقب کُس؟ شکر للہ عالم ہر لحظہ نیکوتر شدہ، شیخ، شیخ، شیخ حمزہ شدہ۔ مسلمانو، یِمے گٔے تِم، یِم خدایس ٹوٹھ، یِمن خدا ٹوٹھ۔ حضرت سلطان ابراہیم ادہم رحمۃ اللہ علیہ، تِم ٲسۍ دۄہ اَکہِ دریائے دجلہ کہِ کنارٕ وضو کران۔ کیٛاہ ٲسۍ کران؟ وضو ٲسۍ کران۔ اَمہِ پتہٕ وُچھُکھ آما اکھ یِہوٚے پکان، اکھ کٔدلس پٮ۪ٹھ، یِہوٚے کٔدل اوس، کٔدل اوس پھُٹمُت۔ یہِ پیٚیہِ ہا اَتھ آبس اندر، اَمہِ پتہٕ گژھِ ہا ییٚتہِ آلہٕ۔ وضو کران کران کٔر دعا۔ حضرت ابراہیم ادہمو فرمووُکھ، اللہم احفظہ، پروردگارا، حفاظت کر۔ یہِ پیوٚو، یہِ شخص آما پیوٚو، مگر یہِ روٗد معلق زٔمیٖنس تہٕ آسمانس درمیان۔ آبس پیوٚو نہٕ کینٛہہ۔ اَمہِ پتہٕ آیہِ، لوٗکھ آیہِ، جمع گٔے، فرمووُکھ، حضرت، یہِ کیٛاہ؟ یہِ کُس حظ عبادت؟ یہِ کُس مقام؟ فرمووُکھ، کیٛاہ؟ حفظنا اللہ، امر اللہ۔ کیٛاہ؟ حفظنا، أسۍ چھِ حفاظت کران، امر اللہ، خدایہِ سٕنٛدِس حُکمس۔ أسۍ چھِ حفاظت کران خدایہِ سٕنٛدِس۔ وهو يحفظ في أمرنا۔ سُہ چھُ حفاظت کران سٲنِس منٛگنس۔ سُہ چھُ حفاظت کران سٲنِس منٛگنس۔ اے مسلمانو، أسۍ چھِ اللہ تعالیٰ ہس حُکمن ہٕنٛز رعایت کرو، سُہ چھُ سٲنِس منٛگنس اجابت۔ سٲنِس منٛگنس چھُ۔ یِمے گٔے صالحین، یِمے گٔے مردانِ خدا، مردانِ حق، اولیاء کاملین، یِموٕے صاحبو منٛز گوٚو سُہ پیٖرِ کٲمِل، یِہُنٛد آز عُرس مُبارک چھُ۔ اما کر کُس شخصیت؟ تیٚلہِ حض کٔرِو لولہٕ سان، محبت سان، کُس؟ خواجہ بہاؤالدین، خواجہ بہاؤالدین، خواجہ بہاؤالدین، شد عطا گنج سنتش از لب، خواجہ خواجگان بہاؤالدین، خواجہ خواجگان بہاؤالدین۔ غیر سنت ورا نبود کار، غیر سنت ورا نبود کار، پیرو سنت بلیل و نهار، خواجہ خواجگان بہاؤالدین، خواجہ نقشبند ز حب او بر دل، نقشبند ز حب او بر دل، نقش بستن چنین بود مشکل، نقش بستن چنین بود مشکل، خواجہ خواجگان بہاؤالدین، بہاؤالدین، خواجہ خواجگان بہاؤالدین۔ اما کُس؟ قطب الاولیاء المکملین، نور العارفین، محیی سنن رسول رب العالمین، حجة الاسلام والمسلمین، بهاء الحق والشرع والملة والدین، حضرت نقشبند محمد بن محمد بن البخاری رحمة الله علیہ۔ اے مسلمانو، اے راز بوزنیو، پانس اوسُکھ ناو مبارک محمد، باب صٲبس اوسُکھ ناو مبارک محمد۔ بخارا کِس شہرس شریفس منٛز سپُد یہِ پٮ۪ٹھ۔ اوے چھُ فرماوان محمد ابن محمد ابن بخاری نقشبند۔ نقشبند لقب مشہوٗر ٲسۍ تہِ زانن ارباب تصوف، ارباب حال نقشبند کیٛاہ سنا اوس۔ تِکیٛازِ یِہنٛدِ دِلہِ مُقدسس پٮ۪ٹھ اوس نقش کٔرِتھ ذاتِ پاک حضرت اللہ، اسمِ پاک حضرت اللہ، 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 اللہ۔ وقال السید بہاؤالدین نقشبند بخاری رحمہ اللہ، فرماوان چھُ میون پیٖرِ کٲمِل حضرت خواجہ بہاؤالدین نقشبند بخاری رحمہ اللہ، فرماوان کیٛاہ؟ فرماوان، طریقتنا عروة الوثقی وهو التمسک بذیل متابعة المصطفی صلی اللہ علیہ وسلم۔ سٲنۍ وَتھ چھِ مضبوٗط تہٕ محکم۔ سٲنۍ وَتھ چھِ مضبوٗط تہٕ محکم۔ سۄ کۄس وَتھ گٔے؟ وهو التمسك بذيل متابعة المصطفى۔ سٲنۍ وَتھ چھِ مضبوٗط تہٕ محکم۔ سۄ گٔے زورٕ تھپھ کرٕنۍ نبی کریم صلی اللہ علیہ وسلم سٕنٛدٮ۪ن سنتن مبارکن۔ زورٕ تھپھ کرٕنۍ تِہنٛدٮ۪ن سنتن۔ والاقتداء بآثار الصحابة الغرر۔ بیٚیہِ پیروی کرٕنۍ يفقه في هذه الطريقة، فتوح الكثير بعمل يسير۔ سون طریٖقہٕ چھُ سُہ کہِ کمٕے عملہِ سۭتۍ چھُ بوٚڑ ثواب عطا گژھان، بھرپوٗر ثواب عطا گژھان۔ لكن التزام السنة فيه أمر كبير۔ مگر سنتن چھُ روزُن لوٚت، سنتن چھُ روزُن۔ فمن يعرض عن طريقنا المطيب فله خطر في الدين۔ فرماوان میون پیٖرِ کٲمِل، یُس سٲنِس طریٖقس اِنکار، یُس سٲنِس طریٖقس اِنکار کرِ، تٔمۍ سٕنٛدِس دیٖنس چھُ خطرٕ، تٔمۍ سٕنٛدِ وتہِ چھُ خطرٕ۔ تِکیٛازِ وتھ چھِ کُنی۔ کیٛاہ؟ اگر خۄداے سُنٛد رضا حٲصِل کرٕنۍ چھے، تیٚلہِ چھے گۄڈٕ نبی صلی اللہ علیہ وسلم ہٕنٛز اطاعت۔ ومن يطع الرسول فقد أطاع الله۔ ییٚمۍ اطاعت کٔر نبی سٕنٛز، تٔمی کٔر اطاعت خۄدایہِ سٕنٛز۔ اے مسلمانو، اے راز بوزنیو، نقش اوس یِمن یِہنٛدِس دِلہِ مُقدس پٮ۪ٹھ نامِ پاک حضرت اللہ۔ گویا ونان ٲسۍ کیٛاہ؟ مرا جان نیست وقف نام اللہ، مرا جان نیست وقف نام اللہ۔ دلم افتاده اندر دام اللہ۔ دٔپِو، مےٚ کوٚر قۄربان۔ سٲری ؤنِو، مےٚ کوٚر قۄربان پنُن پان۔ بر نامِ پاک حضرت اللہ۔ دٔپِو، میون دِل آویزان بر نامِ پاک حضرت اللہ۔ دٔپِو، اللہ، اللہ، اللہ۔ اے مسلمانو، وٕنکیٚن چھِ أسۍ یَتھ مجلِسہِ منٛز بِہِتھ، یِم صاحبِ آسن، یِم صاحبِ تصوف آسن، تِمن چھُ قسم خۄدایہِ سُنٛد، تِم کٔرِن پننہِ آیہِ وٕنکیٚن خۄدایَس یاد، یُس یہِ اللہ چھُ، پننٮ۪ن دِلن پٮ۪ٹھ کٔرِن نقش۔ یِتھَے کٔنۍ، یِتھ کٔنۍ یِم ہیٚچھنٲے أمۍ پیٖرِ کٲمِلن۔ اے مسلمانو، اے راز بوزنیو، کہِ تمام مشکلات گژھن حل، تمام غمن گژھن ژھٮ۪ل، پریشٲنی گژھن دوٗر، دٲدۍ گژھن دوا، مریضن شفا، عالمن اجابت۔ مگر کر؟ ییٚلہِ آلو دِیِو تُہۍ تس خۄدایس بر نامِ پاک حضرت اللہ۔ زمین و آسمان، عرش کرسی، ہمہ افتاده اندر دام اللہ۔ زمین تہِ، آسمان، عرش تہِ، کرسی تہِ، محو اتھ ناوس اندر تِم دِوان آلو اللہ، اللہ، اللہ۔ اگر خون بریزی وقت کشتن، ز هر قطره برآید نام اللہ۔ اے مسلمان، چون ایمان گژھِ سُہ آسُن، اگر چٲنِس بدنس ٹُکرٕ ٹُکرٕ تہِ کرن، چانہِ بدنُک اکھ اکھ مویہِ، اکھ اکھ ذرٕ گژھِ پرُن اللہ، اللہ، اللہ۔ پٔرِو سٲری۔ اللہ، اللہ۔ پٔرِو سٲری غم نظرن تل پریشٲنی۔ وۄنۍ دِموس آلو، نمازِ وقت تور، آلو دِمو تِتھَے کٔنۍ، یِتھ کٔنۍ پسند اوس أمِس سٲنِس پیٖرِ کٲمِلِس۔ کَنہِ گرِ ٲسۍ آلو دِوان پننِس خۄدایَس، پننِس رۄبَس۔ آلو ٲسۍ دِوان با مکر نفس شیطانی مرا مسپار یا اللہ۔ Sisters and brothers, all grateful to you. The more we learn to read your signs that are concealed between the lines, the more we're drawn towards the light. Open my eyes so I can see the light of hope you sent to me, the rain that brings me back to life.